اوس روٚٹمُت برٛٲر۔ کیٛاہ ٲسٕکھ رٔٹمٕژ؟ برٛٲر۔ برٛٲر ٲسٕکھ۔ یِم ٲسۍ أمِس دِوان ڈنٛڈٕ ہورٕ یورٕ۔ دوٚپنَس، وۄنۍ یِم چھِ أمِس کران تَتھ مٲرِتھ۔ مطلب، یِم ژھٕنان أمِس مٲرِتھ۔ مٲرِتھ ژھٕنہِ أمِس۔ پَتہٕ کیٛاہ وَنان وۄستاد؟ وَنان ووٚن وۄستادَن ووٚن، دوٚپنَکھ، وۄنۍ یہِ گوٚو رۄپیہِ 100 بیٚیہِ، تُہۍ رٔٹِو سا، یہِ گوٚو بیٚیہِ، مان ژٕ، ہیٚتۍ أمۍ زٕ چیٖز وۄنۍ۔ کٔژ؟ زٕ۔ اَکھ گوٚو ہوٗن، سُہ تہِ 100س، برٛٲر، سۄ تہِ 100س۔ 100س۔ تیرے درشن بڑے ضروری، نہیں تے پھر نیند نہ آونی نی۔ السلام علیکم دوستو، خٲر مقدم چھُ تُہُنٛد بیٚیہِ اَکہِ پھِرِ سانہِ یوٗٹیوٗب چینلہِ منٛز، یَتھ زَن ناو چھُ مِمِک ورلڈ۔ دوستو، بہٕ چھُس تُہُنٛد میزبان روف روف۔ تہٕ دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری صحت و سلامت۔ دوستو، حالٕے منٛز آسِوٕ تۄہہِ سانہِ چینلہِ پٮ۪ٹھ ویٖڈیو اکھ وٕچھمُت، یُس واریاہ وایرل گوٚو، واریاہ زیادٕ وایرل گوٚو سُہ ویٖڈیو۔ تہٕ تَتھ ویٖڈیوَس منٛز ییٚمِس شخصَس سۭتۍ اَسہِ کَتھ ٲس کٔرمٕژ، ییٚمۍ شخصَن تَتھ منٛز مین کریکٹرُک استعمال اوس کوٚرمُت، سُہ چھُنہٕ تۄہہِ نِش یَتھ وٕنکیٚس دوٗر کینٛہہ۔ جناب، تٔمۍ سُنٛد ناو چھُ عبدالرحمان ڈار صٲب۔ کیٛاہ حظ ڈار صٲب، تُہۍ چھِو حظ ٹھیٖک؟ اَصٕل پٲٹھۍ حظ؟ ٹھیٖک حظ، صحت چھا حظ ٹھیٖک؟ ٹھیٖک حظ۔ ڈار صٲبٕنۍ سٹوری گٔے واریاہ زیادٕ وایرل۔ تہٕ مطلب، یِمو تہِ سۄ سٹوری وٕچھ، تِمو کوٚر اَسہِ کومٮ۪نٛٹ، یِمو تہِ سۄ سٹوری وٕچھ، تِمو کٔرۍ اَسہِ فون، واریاہ زیادٕ فون آیہِ اَسہِ، واریاہ زیادٕ فورس آو اَسہِ پٮ۪ٹھ کرنہٕ کہِ ڈار صٲب أنِوُن تُہۍ بیٚیہِ اَکہِ پھِرِ پننہِ یوٗٹیوٗب چینلہِ منٛز، تہٕ ڈار صٲب وَنہِ ہا کانٛہہ بیٚیہِ زبردست اِنٹرٛسٹِنٛگ سٹوری۔ تہٕ اَسہِ چھِ اُمید کہِ ڈار صٲب یۄس سٹوری آز وَنہِ، یہِ وٕچھِوُن تُہۍ دِلہٕ سۭتۍ۔ تہٕ ییٚلہِ تۄہہِ یہِ سٹوری پسنٛد یِیوٕ، مہربٲنی تہٕ مہربٲنی کٔرِتھ کٔرۍزیون یہِ ویٖڈیو شیئر فیس بُکس پٮ۪ٹھ، واٹس ایپس پٮ۪ٹھ، انسٹاگرام آسِوٕ تۄہہِ، ٹویٹر آسِوٕ تۄہہِ، یُس تہِ سوشل میٖڈیا اکاؤنٹ آسِوٕ، تَتھ پٮ۪ٹھ کٔرِو یہِ سٹوری شیئر۔ تہٕ سٲنِس ڈار صٲبس گژھِ ہا زیادٕ کھۄتہٕ زیادٕ یَتھ کارَس منٛز اِنٹرٛسٹ بَڑٕنۍ۔ تہٕ حقیٖقتاً یہِ چھُ واریاہ لۄکُٹ نوجوان، مگر سٹوری چھِ أمِس واریاہ زیادٕ یاد۔ تہٕ چلو، أسۍ کَرو أزکہِ ییٚمہِ ویٖڈیوٕچ تیٲری۔ تہٕ اَسہِ چھِ اُمید کہِ تُہُنٛد ٹایم ضایع کرنہٕ ورٲے کَرون یہِ سٹوری واریاہ جلدی شیئر تۄہہِ سۭتۍ۔ چلو، ڈار صٲب، کٔرِو سٹارٹ۔ اکھ بادشاہ لٔڑکہٕ اوس اَکہِ دۄہ، مان ژٕ، سٲلَس شِکارَس پَکان۔ کیٛاہ اوس پَکان؟ سٲلَس شِکارَس۔ اَتہِ ٲسۍ گبرِ یچھ، گبرِ یچھ یُتھُے ٲسۍ، تِمو دوٚپ أمِس، یِمو اوس روٚٹمُت ہوٗن۔ کیٛاہ اوسُکھ روٚٹمُت؟ ہوٗن۔ دوٚپنَکھ، ہو، تُہۍ کَتھ چھِو أمِس ہوٗنِس دِوان چوب؟ یہِ گوٚو رۄپیہِ 100، دِیِو مےٚ یہِ مٔلۍ۔ سُہ ووت پنٛنِس کارَس۔ کیٛاہ؟ سُہ لوٚگ پنٛنِس کارَس پَکنہِ۔ بِلکُل۔ دَپان، پَکان پَکان ووت یہِ، پَکان چھُ یہِ، أکِس مٔنٛزلَس ووت یہِ۔ اَتہِ چھُ أمِس بیٚیہِ تہِ گبرِ یچھ۔ یِمو اوس روٚٹمُت برٛٲر۔ کیٛاہ ٲسٕکھ رٔٹمٕژ؟ برٛٲر۔ برٛٲر ٲسٕکھ رٔٹمٕژ۔ یِم ٲسۍ أمِس دِوان ڈنٛڈٕ ہورٕ یورٕ۔ دوٚپنَس، ہو، تُہۍ کَتھ، یِم چھِ أمِس کران تَتھ مٲرِتھ، مطلب، یِم ژھٕنان أمِس مٲرِتھ۔ مٲرِتھ ژھٕنہِ أمِس۔ پَتہٕ کیٛاہ وَنان وۄنۍ وۄستاد؟ وَنان ووٚن وۄستادَن ووٚن، دوٚپنَکھ، ہو، یہِ گوٚو رۄپیہِ 100 بیٚیہِ، تُہۍ رٔٹِو تہٕ یہِ گوٚو بیٚیہِ، مان ژٕ، ہیٚتۍ أمۍ زٕ چیٖز مٔلۍ۔ کٔژ ہیٚتۍ؟ زٕ چیٖز۔ اَکھ گوٚو ہوٗن، سُہ تہِ 100س، برٛٲر، سۄ تہِ 100س۔ 100س۔ اَتہِ پٮ۪ٹھ درٛاو یہِ وۄستاد بیٚیہِ۔ دَپان، پَکان چھُ یہِ بادشاہ لٔڑکہٕ۔ أکِس جایہِ ووت یہِ بیٚیہِ یِتھَے کٲٹھۍ۔ کیٛاہ؟ کیٛاہ مٲنۍ کوٚڑ أمۍ؟ ووت أکِس جایہِ، أمۍ وُچھ اَتٮ۪تھ سَرُپھ روٚٹمُت گبرِ یچھو۔ دوٚپنَکھ، ہو ہو، کیٛاہ چھُ فٲیدٕ؟ مِثال، مارنہٕ، أمۍ سٕنٛدِ مارنہٕ منٛز کیٛاہ نیرِ وۄنۍ؟ یہِ گوٚو رۄپیہِ 100، بیٚیہِ ہیٚتۍ أمۍ ترٛےٚ چیٖز۔ کٔژ چیٖز ہیٚتۍ أمۍ؟ ترٛےٚ چیٖز۔ دَپان، یہِ سَرُپھ ووٚتھُس، أمِس ٲس جوٗلۍ پٔتۍ کِنۍ، بیگ اوسُس۔ کیٛاہ؟ أمِس مٔہنِوِس کِنہٕ سَرپھَس؟ أمِس بادشاہ لٔڑکَس۔ اچھا، بادشاہ لٔڑکَس۔ دَپان، أمۍ تُج تہٕ لگٲوٕن وۄٹھ پٔتۍ کِنی تہٕ پَکان چھُ، ہُمِس چھُنہٕ پَتہ۔ سَرُپھ جوٗلہِ منٛزٕے۔ ہُمِس چھُنہٕ پَتہ کِہیٖنۍ تہِ۔ دَپان، وَنان وول وۄستاد، پَکان پَکنَس کُن ہسا گوٚو۔ دَپان، أکِس جایہِ ووت یہِ، ییٚلہِ یہِ تھوٚک، أمۍ وُچھ مٲدان اَکھ، اَتٮ۪تھ وُچھُن ناگ۔ ناگ وُچھُن، أمۍ چھوٚل بُتھا وُتھا، دوٚپُن، ہو، بُتھ چھَلہٕ بہٕ۔ نماز سجدہ وماز سجدہ پَرو۔ نٮ۪ماز وٲژ۔ اَدے خۄدایَس کُن کَرو دُعا۔ بہٕ کَرٕ، مان ژٕ، خۄدایَس کُن تہِ وۄنۍ دِمہٕ سجدہ۔ پٔر أمۍ نٮ۪ماز وٮ۪ماز۔ یُتھُے نٮ۪ماز وٮ۪ماز مۄکلٲو پٔرِتھ، أمۍ تھٲو یہِ ہیوٚر کُنَتھ یہِ، مطلب، یہِ جوٗلۍ ٲسٕن تھٲومٕژ ہیوٚر کُنَتھ۔ ہیوٚر کُن آیہِ زَن، کُلِس وُلِس کُن۔ آ، أتھۍ ناگَس پٮ۪ٹھ چھُ کُل، أتھۍ کُن ٲسٕن تھٲومٕژ ہیوٚر کُنَتھ۔ آیہِ زَن۔ دَپان أمۍ یُتھُے نٮ۪ماز مۄکلٲو پٔرِتھ، أمۍ ترٛٲو تُجن نیٚنٛدٕر تہٕ ترٛٲوٕن۔ دَپان ہوٗن بیوٗٹھ یَتھ تٔکیہِ بدل۔ ہوٗن بیوٗٹھ کھورن تل، برٛٲر بیٖٹھ شانَس۔ أمِس رٲچھ۔ سۄرُپھ چھُ پٮ۪ٹھ۔ سۄرُپھ چھُ پٮ۪ٹھ کَنۍ۔ دَپان أمۍ سۄرپھن دِژ نظر، دوٚپُن، یابٲری تَلا، بہٕ وٕچھن یہِ شکھٕ چھا شۄنٛگِتھ کِنہٕ؟ یہِ چھُ ہُشارَے۔ یہِ چھُ مِثال موٗدمُت۔ یہِ آسہِ ہا موٗدمُت، مِثال دَپو أسۍ۔ دَپان ییٚمِس دِژنَس دٕنَن وٕنَن، أمۍ وٕچھ یہِ بَڑٕ مَستہٕ نیٚنٛدرِ منٛز۔ دوٚپُن، پانَس چھُنہ صلاح، بہٕ دِمہٕ۔ بہٕ ژھٕنہٕ ناگَس منٛز وۄٹھ۔ أمۍ دِژ ناگَس منٛز وۄٹھ۔ یُتھُے أمۍ ناگَس منٛز وۄٹھ دِژ تہٕ ووت تَلہٕ پوٚت تَل۔ کیٛاہ ووت؟ تَلہٕ پوٚت تَل۔ تَلہٕ پوٚت تَل۔ دَپان، بادشاہ چھُ اَتہِ، یہِ تہِ اوس بادشاہ زٲژ۔ سۄرُپھ۔ سۄرُپھ تہِ اوس بادشاہ زٲژ ہُنٛدُے۔ زٲژ ہُنٛدُے۔ أمۍ کوٚر مٲلِس سۭتۍ، دوٚپنَس، "ژٕ کیٛاہ چھُکھ کران؟" دوٚپنَس، "مےٚ سۭتۍ کر گۄڈٕ اَتھ وعدٕ۔" دوٚپنَس، "در دُنیا چھُ بادشاہ لٔڑکہٕ تہٕ أمِس ہسا دِمن بہٕ بیٚنہِ۔" کیٛاہ؟ اَتہِ اوس بادشاہ، یہِ چھِ بادشاہی آسان۔ سیوٚدُے کَتھا، سۄرپھن ٲس پَنٕنۍ بادشاہی۔ پرٛٲنِس وقتَس منٛز ییٚلہِ بادشاہی ٲس، تیٚلہِ ٲسۍ یِم کہانی واریاہ وایرل گژھان۔ اہن حظ۔ أسۍ تہِ ٲسۍ ریڈیوَن پٮ۪ٹھ بوزان تِم سٹوری، ہزار داستان اوس لگان، سُہ داستان اوس لگان، لیلا مجنوٗ۔ اہن حظ، آ، تیٖژ ہن چھُ۔ پَتہٕ ییٚلہِ دَپان یہِ توٚت ووت، أمۍ کوٚر وعدٕ أمِس سۭتۍ، دوٚپنَس بادشاہ لٔڑکَس، دوٚپنَس، "ژٕ کر سا کٲم، ژٕ وَتھ تہٕ کھَس۔" تیٲری تھٲو یِمو خانٛدرٕچ۔ توٚریا فِکرِ ژےٚ میٛٲنۍ کَتھ؟ بِلکُل، بِلکُل۔ یہِ کٔرۍزٮ۪ن سون عبدالرحمان ڈار صٲب، یہِ کٔرۍزٮ۪ن منٛزٕ منٛزٕ تھوڑا زوٗم تہِ، پِکچر گژھِ أمۍ سٕنٛز یِنۍ فُل، مطلب، یہِ ٲس وٲس گژھِ فُل، آ، فُل۔ تھوڑا کر منٛزٕ منٛزٕ زوٗم۔ بہٕ چھُس زوٗم کران، پَتہٕ سارے۔ مان ژٕ، أمۍ کوٚر أمِس نیٚچوِس سۭتۍ، مان ژٕ، وۄنۍ تیٲری۔ دوٚپنَس، ہو، نیر کھس ژٕ دَرٕ دُنیا تہٕ اَن ژٕ وٲلِتھ۔ دَپان، یُتھُے دَرٕ گوٚو، وعدٕ گوٚو منظوٗر۔ دَرٕ دُنیا گوٚو یہِ کھٔسِتھ، أمۍ وُچھ بادشاہ لٔڑکہٕ مَست نِندٕر۔ أمۍ بَنوو یہِ چھُ وُنہِ تہِ شۄنٛگتھٕے۔ آ، تَلہٕ پَتہٕ تَل تہِ پھیٖرِتھ۔ أمۍ بَنوو، مان ژٕ، پانَس اِنسان۔ کیٛاہ بَنووُن؟ أمۍ کوٚر وِرُت، بَنووُن اِنسان۔ آ، یہِ چھُ مےٚ بوٗزمُت، وِرُت چھُ اوسمُت برونٛٹھ گژھان۔ ہُہ گوٚو تھوٚد ؤتھِتھ، دوٚپُن، یا اللہ، آ، بہٕ نیرٕ گرٕ۔ دوٚپنَس، ہے، ژٕ کوٚت سا گرٕ؟ ژےٚ چھُے آز میٛانہِ گرِ سال۔ سال۔ کیٛاہ ووٚنُس؟ بِلکُل، ووٚنُس أمۍ سرپھن، یہِ چھُ اِنسان لٲگِتھ، دوٚپنَس، ژےٚ چھُے آز سانہِ گرِ سال۔ بہٕ ہسا کرٕ کٲم، بہٕ کرٕ وِرُت، بہٕ ہسا بناو سبٕز گُڈ۔ کیٛاہ بناو؟ سبٕز گُڈ۔ ترٛٮ۪شوَے تُلۍزیو وۄٹھ، دِزیو دٲرِتھ مےٚ پٮ۪ٹھ۔ أمۍ کھوٚر ہوٗنۍ تہِ وۄٹھ، ہُہ تہِ تُلُن، برٛٲر تہِ تہٕ پان تہِ تہٕ تُجِن وۄٹھ۔ أمۍ سبٕز گُرِس پٮ۪ٹھ کھٔسِتھ تہٕ تُل گُر، تُج تہٕ ترٛووُن سمندر أتھۍ منٛز وۄٹھ۔ ناگَس منٛز گوٚو تَلہٕ پٲتَل ؤتھِتھ۔ تَلہٕ پٲتَل چھُ چلان رسمہِ، مطلب، تِمو چھُ بنوومُت۔ تِمو چھِ تیٲری ویٲری کٔرمٕژ اَصٕل پٲٹھۍ، تَتہِ چھُ وازوانہ پازوانہ لٔگِتھ۔ کوٚرُکھ سٲرٕے تیٲری ویٲری، خانٛدرٕچ وانٛدرٕچ، نیوٗکھ خانٛدر کٔرِتھ۔ خانٛدر یُتھُے مۄکلوو کٔرِتھ، أمۍ دوٚپ أمِس، أمۍ سٕنٛدۍ مٲلۍ دوٚپنَس، ژٕ وَن سا، ژےٚ کۄس دولت گژھی کورِ سۭتۍ؟ یا زامتٕرِس ووٚنُن مِثال۔ اَوا، اَوا، بِلکُل۔ دوٚپنَس، ہے، ژےٚ کۄس سا دولت گژھی سۭتۍ؟ دوٚپنَس، مےٚ نہ حظ بادشٲہی وادشٲہی ضوٚرَتھ۔ دوٚپنَس، مےٚ سا بادشٲہی دِمَے۔ دوٚپنَس، تیٚلہِ؟ دوٚپنَس، مےٚ سۭتۍ کر وعدٕ۔ کیٛاہ کر؟ وعدٕ۔ وعدٕ کر۔ ووٚن أمۍ بادشاہ لٔڑکَن پنٛنِس، مطلب، ہیہَر بابَس۔ زامتٕرِس۔ یُس زامتٕرِس۔ زامتٕرِس دوٚپُن، مےٚ سۭتۍ کر وعدٕ۔ ووٚن أمۍ، مطلب، یہِ چھُ کٲشِر پٲٹھۍ کورِ ہِنٛدۍ، مطلب، أمۍ ؤنۍ أمِس بادشاہ لٔڑکَس۔ آ، أمۍ ووٚن نا أمِس، دوٚپنَس، ژےٚ دولت گژھِ یا مےٚ سا بادشٲہی گژھِ۔ أمۍ ووٚن نا أمِس، یہِ دوٚپنَس، مےٚ سۭتۍ کر وعدٕ۔ أمۍ آسہِ أمِس کینٛہہ چیٖز وٕچھمُت۔ ووٚنمَس أمۍ بادشاہ لٔڑکَن، دوٚپنَس، ہے، مےٚ سۭتۍ کر وعدٕ۔ وعدٕ، دوٚپنَس، وعدٕ کَرٕ بہٕ ژےٚ سۭتۍ، کوٚرنَس وعدٕ۔ دوٚپنَس، ژےٚ ہسا چھے اَتھَس وٲج لٔگِتھ۔ کیٛاہ چھے؟ وٲج۔ وٲج۔ یِہوٚے دِژ مےٚ، باقٕے چھُنہٕ مےٚ ضوٚرَتھ کینٛہہ۔ یہِ وۄنۍ بوزَکھ نہ ژٕ۔ بِلکُل۔ ییٚلہِ أمۍ وٲج رٔٹ، دوٚپنَس، اگر نہٕ مےٚ وعدٕ آسہِ ہا، اَکھ وٕڑاوہا ژٕ تہِ، بیٚیہِ وٕڑاوہَن یہِ، وَن ژٕ، کوٗر پَنٕنۍ تہِ۔ مطلب، دۄشوَے وٕڑاوہا، زامتُر تہِ تہٕ کوٗر تہِ۔ أمۍ دوٚپ أمِس، دوٚپنَس، اگر نہٕ مےٚ وعدٕ آسہِ ہا خۄدایَس سۭتۍ۔ وۄنۍ چھُ مےٚ وعدٕ کوٚرمُت تہٕ مےٚ چھُ حضرت سُلیمان ہُنٛد واجہِ ہُنٛد قسم أمِس۔ کیٛاہ دیُتنَس؟ واجہِ ہُنٛد قسم، حضرت سُلیمان علیہ الصلوۃ والسلام۔ یہِ ٲس تٔمۍ سٕنٛز وٲج زبردست ماننَس تل یِوان۔ کیٛاہ ٲس یِوان؟ بِلکُل۔ ماننَس تل۔ دَپان، ییٚلہِ اَتھ واجہِ ٲس، اَتھ دوٚپنَس، اَتھ کیٛاہ صِفت؟ دوٚپنَس، اَتھ چھُ سیٚکہِ پھَش ترٛےٚ دِنۍ۔ کٔژ؟ یا ترٛےٚ یا زٕ، مِثال وَنو أسۍ۔ کٲشِر پٲٹھۍ کیٛاہ ووٚنُس تہٕ مگر دوٚپنَس، چھُ اَتھ سیٚکہِ سۭتی دیُن۔ سیٚکہِ سۭتۍ۔ اَتہِ ٲسۍ گژھان دیو کھڑا۔ کیٛاہ ٲسۍ گژھان؟ یہِ تِمَن حُکُم کَرٕ ہا، تہِ ٲسۍ تِم مانان۔ ییٚمۍ کوٚر، أمۍ دیُت پھَش، اَتہِ گٔے دیو زٕ کھڑا۔ دوٚپنَس، جنتہٕ منٛز أنِو سا کھٲنٛچہِ پھٹا پھٹ۔ کیٛاہ؟ جنتہٕ منٛز أنِو؟ کھٲنٛچہِ۔ کھٲنٛچہِ أنِو پھٹا پھٹ۔ کھٲنٛچہِ کَتھ چھِ وَنان أسۍ؟ مان ژٕ، یُس تہِ غذا کھٮ۪مو أسۍ، بَتہٕ کھٮ۪مو أسۍ، ژۄچہِ کھٮ۪مو، یہِ مِثال تِمَن آسہِ۔ کٲشِر پٲٹھۍ تُہۍ أنِو تَتہِ یِم دٲن، دَچھ، یِم گٔے سٲری جنتٕکی۔ کیٛاہ گٔے؟ یہِ گوٚو جنتُک مٮ۪وٕ۔ أمۍ یُتھُے أمِس ووٚن یہِ، یہِ ووٚتھ تہٕ گوٚو۔ مطلب، دیو ؤتھۍ تہٕ دیو مانُن چھُ۔ أمۍ اوٚنُکھ۔ بوٗزتھا؟ أمۍ دوٚپ أمِس، دوٚپنَس، اگر نہٕ مےٚ، مان ژٕ، ژےٚ وعدٕ آسی کوٚرمُت، بہٕ نہ سا دِمہٕ ہا یہِ ژےٚ کینٛہہ۔ دوٚپنَس، ہے، اَسہِ حظ گٔے آز واریاہ دۄہ، وۄنۍ کوٚر خانٛدر وانٛدر، وۄنۍ حظ گژھو أسۍ پنٛنِس دَر دُنیاہَس۔ مٲلِس ماجہِ۔ اَوا، وۄنۍ کھسو أسۍ بیٚیہِ پنٛنِس مٲلِس ماجہِ۔ دُنیاہَس منٛز۔ سُہ کَتہِ ژھانٛڈِ ہا؟ سُہ اوس چٲنۍ پٲٹھۍ مِثال، یِتھ کٲٹھۍ أسۍ چھِ ویٖڈیو آز کَران، دَپان، ہو، دُنیاہَس نَژو أسۍ، أسۍ کیٛاہ وَنو، گَرِ کامہِ پَر تہٕ نیران۔ نیران۔ یِتھَے کٲٹھۍ اوس سُہ وقت۔ تیٚلہِ ٲسۍ یِم بادشاہ لٔڑکہٕ جنگلن پھیران۔ تیٚلہِ ٲسۍ یِم جنگلن پھیران، یِم ٲسۍ سٲلَس شِکارَس گژھان۔ گُرٮ۪ن پٮ۪ٹھ آسان، روٗس وٕچھان، کینٛہہ وٕچھان، مِثال، یِم جنگلی جانور، یِمن ٲسۍ، مطلب، روٗس کَٹہِ ووٗس کَٹہِ، یِمن ہٕنٛدۍ ٲسۍ یِم شِکارَن ہٕنٛدۍ واریاہ زیادٕ عاشق۔ آ، دَپان ییٚلہِ یہِ وۄنۍ، مان ژٕ، وۄنۍ چھُ یہِ أتھۍ ہورٮ۪ن ہٕنٛدی، أمۍ دوٚپ أمِس ہٲرَس، دوٚپنَس، ہو، بہٕ کھسہٕ دَر دُنیا۔ دوٚپنَس، وَن سا۔ أمۍ کوٚر ہۄہَے گیا، یہِ ہسا وٲج کٔڑٕن، یہِ پَنُن وِرُد کوٚرُن، أمۍ بَنوو سَبٕز گُر تہٕ نیوٗن کھٲلِتھ دَر دُنیا۔ بادشاہ لٔڑکہٕ ووت أتھۍ مٲدانَس منٛز۔ اَتہِ چھُ مٲدان، ییٚتٮ۪تھ بہٕ ناگ اوسُے سٹاٹ وَنان ژےٚ، اوٚتَتھٕے ووت یہِ۔ دوستو، یہِ سٹوری گٔے واریاہ زیٖٹھ تہٕ یَتھ لوٚگ واریاہ ٹایم بَناونَس، اس لیے کَرو أسۍ ییٚمیُک پارٹ 2 واریاہ جلدی تۄہہِ سۭتۍ نشرت۔ فی الحال أزکِس ویٖڈیوَس منٛز ہٮ۪مو تۄہہِ أسۍ ییٚتی اجازت۔ ییٚمیُک پارٹ 2 وٕچھنہٕ خٲطرٕ کٔرۍزیو تُہۍ یَتھ ویٖڈیوَس کومٮ۪نٛٹ تہِ، اگر تۄہہِ ییٚتہِ پٮ۪ٹھ اُکُن یہِ سٹوری آسِوٕ وٕچھِنۍ، ییٚتہِ پٮ۪ٹھ اُکُن تہِ کَرون تۄہہِ سۭتۍ یہِ سٹوری أسۍ شیئر، نشرت تۄہہِ سۭتۍ۔ تہٕ اس لیے یہِ سٹوری بنے وٕنکیٚس واریاہ بٔڑ، تہٕ ییٚمیُک بیٚیہِ ہن وٕچھنہٕ خٲطرٕ روٗزِو تُہۍ اَسہِ سۭتۍ جُڑِتھ۔ تہٕ أسۍ ہٮ۪مو وٕنکیٚس پننِس عبدالرحمان ڈار صٲبس اجازت۔ بِہِو خۄدایَس حوالہٕ۔ تُہۍ تہِ بِہِو خۄدایَس حوالہٕ۔ یہِ سٹوری یِیِو پسنٛد، یہِ کٔرۍزیون شیئر پننٮ۪ن دوستن سۭتۍ۔ دوستو، تۄہہِ وٕچھوٕ ایپِسوڈ نمبر 1، تہٕ اَمہِ پتہٕ چھُ اَسہِ اَمیُک ایپِسوڈ نمبر 2، تَمیُک ٹریلر ہاوو تۄہہِ أسۍ، تہٕ یہِ چھُ ٹریلر تَمیُک۔ دوٚپنَس، ژٕ وَن بادشاہَس وٲج کَتہِ تھٲوٕتھ؟ دوٚپنَس، وٲج تھٲو مکانَس چھُ 101 تھَم۔ جنتہٕ کِس مکانَس چھُ 101 تھَم۔ سُہ جنتُک مکان چھا پَے کَتہِ چھُ؟ سُہ چھُ أتھۍ بازرَس منٛز۔ منٛز، بِلکُل، بِلکُل۔ کُس؟ یُس ہُمۍ سُنٛد مکان۔ مکان اوس۔ تَتہِ چھُنہٕ کِہیٖنۍ تہِ۔ دوٚپنَس، مکانَس چھُ 101 تھَم۔ کوٗتاہ؟ 101۔ أکِس تھمبَس منٛز چھُ مےٚ، مےٚ چھَنہٕ پَیی۔ دوٚپنَس وۄنۍ، دوٚپنَس ژٕ لاگ ڈرٛاما۔ بادشاہَس دوٚپ، گوٚبرا زٕ بۄہرِ دِ مےٚ۔ کٔژ بۄہرِ؟ زٕ بۄہرِ۔ زٕ بۄہرِ۔ اَتہِ کیٛاہ ٲس تۭر؟ بادشٲہی۔ سیوٚدُے کَتھا۔ أمۍ دِژ پونٛسہٕ ہُتھ کٲٹھۍ مِثال، دوٚپنَس کٔمِس دِتۍ؟ دوٚپنَس کیٛاہ، گوٚبرا زٕ بۄہرِ گژھن اَسہِ واتنہِ، اَتہِ وات ژور بۄہرِ۔ دوٚپنَس بہٕ نہ سا گژھٕ ٹھیٖک کینٛہہ، بہٕ چھَس بٮ۪مار صحیح۔ أمۍ لوگ ڈرٛام، گوٚبرا زٕ بۄہرِ پیٚیہِ وٲتِتھ۔ کُل دُنیا چھُ نِوان گگرَن ہُنٛد، گگر چھِ نِوان گُرَن۔ گگر بادشاہَن دوٚپ، دوٚپُن، گُرَن أسۍ چھِ ییٖژ فیکٹری کَتہِ گٔے یَلہٕ؟ اَوَے، اَوَے، اَوَے۔ ییٖژ فیکٹری کَتہِ گٔے یَلہٕ؟ یَلہٕ۔ دوٚپُن۔ تہٕ یہِ ایپِسوڈ نمبر 2 ہیٚکِو تُہۍ پگاہ شامَن وٕچھِتھ۔